فرمو رسول الله صلى الله عليه وسلم فرمو كن ترى شخص تيم يمن پروردگار رحمت و نظر وچ کی کیا فرمو يمن خدای رحمت و نظر وچ بے فرمو يمن کرنا اللہ تبارک و تعالی گناہو سے پاک تھی کی نا گناہ تھا کی تھی گناہ کیا تھا صحابہ کبار رضوان اللہ تعالیٰ علیہ میں تمن پر گساو قربان حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ چون عرض کر یا رسول اللہ صلی اللہ علیہ وسلم نہ حظ اس ونتو یز بڑ محرومی نہ حظ رۄپیہ لاسٹ گو نقصان اللہ تعالیٰ بچوین واپس یہ نا واپس یہ اگر نہیں یہ تھی پتہ دنیا ہو نقصان کہاں گو خدا تعالیٰ رچن پاس گو نکین اللہ تبارک و تعالیٰ بچوین نمبر اس کم بے ہیک اگزام دیت بیاکھ چانس چھس فرمو یا رسول اللہ صلی اللہ علیہ وسلم اس ونتو یہ محروم کس چھ یوت بوڑ خسار اس ونتو یوتا بوڑ خسار کمس یہ کس بد نصیبا رسول اللہ صلی اللہ علیہ وسلم فرمو یم چھ ترے شخص کس چھ نمبر اکھ فرمو کس احسان کری پت جت لائی کیا کری اے میں دچو نہ پھلوین تو پھلوین چیز میں کیا تھے کیا کاز ہاں بیٚیہِ وَنن باقین دَپن تَس یِمن نے اوسُے نہٕ کِہینۍ یِمن دِتُے مےٚ یِمن کٔمۍ دیُت گۄڈٕ دِتُن وۄنۍ وَنن گۄڈٕ دِتُن وۄنۍ وَنن اَتھ ٲسۍ مُفتی فیض الوحید صٲب رحمت اللہ علیہ فرماوان ٲسۍ کہِ کورِ چھُ آسان کٲنٛسہِ خانٛدر پَتہٕ چھِ وَنان نہ حظ یہِ ٹینٹ وینٹ سورُے یِوُن یِمو پانے ہُہ تُلُکھ پانے یہِ تُلُکھ پانے البتہ رَچھانا کوٚرُکھ مۄکلیو سورُے گوٚو ضایہِ سورُے کیاہ گوٚو اللہ تبارک و تعالیٰ چھُس فرماوان گۄناہو نِش کرتھ نہٕ پاک کینٛہہ رحمت چو نظرو وٕچھے نہٕ یہِ مال اوسُے مےٚ دیُتمُت وۄنۍ کوٚرُتھ ژےٚ غریٖبن پٮ۪ٹھ خرچن وۄنۍ کوٚرُتھ ژےٚ خرٕچ کرن والٮ۪ن پٮ۪ٹھ خرٕچ وۄنۍ چھکھ وَنان مےٚ کوٚر ژےٚ پٮ۪ٹھ خرٕچ اللہ تبارک و تعالیٰ کرِ أمِس محروٗم رسول اللہ صلی اللہ علیہ وسلم فرمو دوٚیِم شخص گوٚو سُہ یُس دُکاندار یُس تاجر یُس کاروبار کرن وول اپُز قسمہٕ کہِ ذٔریعہٕ پنُن تجارت آسہِ پکناوان ہے خۄداے سُنٛدری چھُے مےٚ ییٖتِس مٔلۍ سُہ نہ آسان تیٖتِس مٔلۍ أمِس باسان رۄپیہِ ہَتَس اوٚن مےٚ چیٖز خٔریٖدارَس کوٚرُن قسم ڈۄڈَس ہَتَس اوٚنُم تٔمۍ دِتُم اکھ ہَتھ شیٹھ رۄپیہِ آیہِ نفع اللہ تعالیٰ چھُس فرماوان برکت دِمٕے نہٕ کینٛہہ بظٲہِر چھُ یا لَچھن منٛز چھُکھ زینان دۄہَس اللہ تعالیٰ چھُ یہِ فرماوان برکت دِمٕے نہٕ گۄناہو نِش پاک کَرکھ نہٕ اور رحمت چو نظرو فضلہٕ تہٕ کرمہٕ چہِ نظرٕ وٕچھے نہٕ روزِ معٲشرس منٛز کینٛہہ کٔژ شخص گٔے یِم کُس کُس احسان جتلاون وول گۄڈٕ کوٚرُن احسان امہِ پتہٕ چھُ تھکان اور دوٚیِم شخص گوٚو پنُن کاروبار اپُز چلاوان اپُز کہِ ذٔریعہٕ ترٛیِم شخص میانیو عزیٖزو یہِ چھُ عام بیٚیہِ چھُنہٕ یہِ گۄناہ تہِ باسان اللہ تعالیٰ دِیِن عمل کرنٕچ توفیٖق اور اللہ تعالیٰ بچٲیِن اتھ پٮ۪ٹھ اسہِ اللہ تعالیٰ مہٲیِن اسہِ کیاہ فرمو ترٛیِم شخص گوٚو سُہ شخص یُس پنُن یزار آسہِ گۄڈٕ بۄن کھ کیاہ فرمو یُس پنُن یزار آسہِ گۄڈو بۄن تھاوان اللہ تعالیٰ ہن فرمووُسن رحمتو نظرو وٕچھے نہٕ آز چھُ اُلٹہٕ معاملہٕ آز چھُ مستوٗرات تھاوان گۄڈو ہیوٚر یزار مرد تھاوان گۄڈو بۄن تُہُنٛد کیاہ خیال چھُ آز چھا یِوان وٕچھنہٕ گۄڈٕ بۄن چھا آسان یزار اَوَے کٔر مےٚ رٮ۪وایت حالانٛکہِ ٲس نہٕ سٲنِس موضوٗعس سۭتۍ کینٛہہ البتہ چوٗنٛکہِ مےٚ زٲنۍ مُنٲسِبن چوٗنٛکہِ بوٚڑ طبقہٕ چھُ ییٚتٮ۪ن آسان اور تُہۍ تہِ واتنٲیِو کَتھ برونٛہہ اَتھ پٮ۪ٹھ کَرو اِنشاء اللہ تبارک و تعالیٰ عمل اگر اوٚتَن تانۍ غلطی آسہِ گٔمٕژ اللہ تعالیٰ ہَس منٛگو معٲفِیَن أزکہِ بعد تھاوو پَنُن یزار گۄڈو ہیوٚر احسان اگر اللہ تعالیٰ ہَن دیُت توفیٖق کَرنُک کٲنٛسہِ پٮ۪ٹھ تٔمِس پٮ۪ٹھ کوٚر احسان مگر تٔمِس وَنو نہٕ اَتھ وَنان کٔر نیکی تہٕ مَشرو اور بیٚیہِ چھُ بیٛاکھ چیٖز سُہ کیٛاہ گوٚو ترٛےٚ چیٖز وَنیو مےٚ اَکھ چیٖز گوٚو گۄڈٕ بۄن یزار بیٚیہِ گوٚو احسان بیٚیہِ گوٚو قسم نہ حظ ییٚمِس نیُن آسہِ چیٖز سُہ نیٖر اللہ تعالیٰ ہَن یوٗتاہ رِزِق تھوٚمُت آسٮ۪س تیوٗت واتٮ۪س أمِس کَتھ چھِ قسم کَرٕنۍ اَپُز قسم کَرٕنۍ ضروٗرت اللہ تعالیٰ دِیِن یِمَن سارنٕے کَتھن عمل کَرنُک توفیٖق الحمدُ اللہ رب العالمین